فيها وبحق الحسن والحسين وعلي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والحجة بن الحسن صاحب الزمان وأبي الفضل العباس عليه السلام ابن أمير المؤمنين. اللهم اقض حوائج الحاضرين. اللهم اقض حوائج الناظرين. اللهم اقض حوائج الملتمسين. اللهم اقض حوائج الحقير بحق هؤلاء الأئمة المعصومين. مالکا، خالقا، رازقا، سون یہِ سمُن منگُن کر قبوٗل۔ سانہِ صدا واتناو بدرجۂ اجابت۔ صاحبِ نظرن ہُنٛد نذرِ نیاز کر قبوٗل۔ یِم بیمار دار یتھ مجلسہِ منٛز کانٛہہ بیمار چھُ، یِمو بیمارو بیمار دارو التماس دعا کٔرمٕتۍ، شہر گام، دوٗر علاقن منٛز، ہسپتالن منٛز، دِلہِ منٛز، بامبے منٛز، چنئی منٛز، یتھ تہِ ہسپتالس منٛز بیمار چھُ تہٕ یتھ دٲیرس سۭتۍ چھُ وابستہٕ، آیت الکرسی ہٕنٛدِ دٲیرٕ چھُ۔ خدایا، یِمو آز پٮ۪ٹھ التماس دعا کٔر، بہٕ چھُسے پانہٕ دٲرۍ بدر، مگر سۄ دگ چھم نہٕ یۄس تِمن بیمارن آسہِ۔ قسم بیمارِ کربلا سٕنٛدِ تمہِ علیٖل پانُک، ییٚتھۍ ساتس منٛز کر پرٛٮ۪تھ بیمارس شفایہِ کُلی عطا، مریضن کر مداوا، قرض دارن ہٕنٛدۍ قرض کر ادا، بے روزگارن کر روزگار عطا، با روزگارن کر وسعتِ روزگار عطا، طالب علمن کر کامیابی تہٕ کامرانی عطا، ماجن بیٚنٮ۪ن کورٮ۪ن سانٮ۪ن شوٗب یۄس چھِ سٲنۍ شوٗب سانہِ قومٕچ، یِمن کر شرم و حیا عطا۔ سانٮ۪ن ریشہِ سفیدن کر دین ایمان عطا۔ سانٮ۪ن نوجوانن کر ہدایت بصراط المستقیم۔ ییٚمہِ مجلسہِ ہٕنٛدِ ثوابہٕ سۭتۍ کر سارنٕے اُمتِ مسلمن ہٕنٛدۍ دل منور بنور ایمان۔ سانٮ۪ن امواتن اسلافن کر رحمت و مغفرت عطا۔ یتھ مجلس سوز پنٕنۍ رحمت، یہِ مجلس بناوُن مجلس بابرکت۔ خدایا، چھِنہٕ تا بہ بلا زر بلا تا محفوظ۔ تجارتن، مکاسبن، کاربارن، روزگارن کر برکت۔ برکات زمین آسمان کر روزی۔ از سلب ایمان دِ نجات، ایمان دائمی کر عطا۔ بر محمد و آل محمد بآواز بلند صلوات۔ اللهم صل على محمد و آل محمد۔ اللہ تعالیٰ تھٲینو یہِ سمُن انشاءاللہ قبوٗل۔ مگر گۄڈٕنیُک دٲیرٕ کٔرِو اصل پٲٹھۍ۔ اگر پٔتِم دٲیرٕ خٲلی تہِ آسہِ، اتھ چھُ ڈسپلن اکھ آسان پنُن۔ تۄہہِ زیٹھروو پانے۔ مےٚ دَپیو بہٕ کَرٕ سٮ۪ٹھاہ اختصارَس منٛز روح اللہ صٲبسٕے، پَتہٕ پَرٕ بہٕ زٕ مِصرٕ۔ خٲر، تۄہہِ زیٹھرووُ پانے۔ مےٚ پٮ۪ٹھ کھٲلۍزیو نہٕ یہِ وۄنۍ ٹایمٕچ۔ کیٛازِ؟ ییٚلہِ رِٹایر چھُ اِنسان گژھان، أمِس چھِ ترٛاوان ڈِپارٹمنٹ تہِ، أمِس چھِ گَرِکۍ تہِ ترٛاوان۔ چھا ترٛاوان؟ تَتھ چھِ وُنہِ زٕ ژور ؤری، بامبرَنٕچ چھَنہٕ ضوٚرَتھ۔ مگر مےٚ چھُ باسان، پرٛٮ۪کٹِس موٗجوٗب، تجرُبہٕ موٗجوٗب برٛونٛہٕے چھُ تھاوُن غور تَتھ پٮ۪ٹھ، کیٛازِ ٹایم ٹیبٕل تھوٚو تۄہہِ اَصٕل اِنشاءاللہ۔ کَم ذاکر اوس، کٕہٕنۍ پَرواے اوس نہٕ، مگر اَتھ چھُ آسان باضٲبطہٕ یۄس تنظیٖمَس تحت آسہِ، تَتھ چھُ ڈِسپٕلِن تہٕ ایڈمِنسٹریٹر آسان۔ یۄس یہِ پننہِ خودی چھِ آسان مجلس، یِژٕے چھِ فرق۔ کیٛازِ میون تجرُبہٕ چھُ، practice makes a man perfect۔ اگر کمپاوڈرٕے آسہِ، تٔمِس چھُ آسان MBBS doctor سٕنٛدِ کھۄتہٕ تجرُبہٕ زیادٕ۔ کیٛازِ؟ تٔمۍ چھِ آسان ڈاکٹر سٕنٛز حالت وٕچھمٕژ بٮ۪مارَس نیٚبرٕ کنہِ۔ انجیکشن سۭتۍ کَمہِ سۭتۍ گٔیَس رِیَکشن، کَمہِ سۭتۍ گٔیَس ایکشن۔ کُس انجیکشن گوس تیز، سُہ چھُنہٕ ہُمِس نُسخہٕ وٲلِس پٮ۪ٹھ پَتہٕ یِوان، سُہ کَس یِوان؟ دوا وٲلِس بِچٲرِس۔ ڈاکٹر کَتہِ آسان؟ سُہ چھُ پَتہٕ تٔمِس سۭتۍ رٲبطہٕ کَران۔ تَمے موٗجوٗب چھُ یہِ ڈاکٹر یا سپیشلسٹ ضروٗری۔ یِم ییٚتہِ یہِ فرقہٕ بٲزی چھےٚ، یہِ چھُنہٕ نعوذ باللہ ناجٲیز، یہِ چھُ ضروٗری۔ اگر نہٕ یہِ اَتہِ آسہِ، أکسٕے لیٚجہِ وٲتِو نہٕ تُہۍ۔ خۄدایَن چھُ کوٚرمُت ڈِوایِڈ اینڈ روٗل۔ أمِس چھِ پَے کَتھ جایہِ کۭتیٛاہ کَلہٕ شوٗبَن۔ اَتھ کٔرۍزیو نہٕ مُنافِرت، کیٛازِ اگر نَے تُہۍ یِم مٲنِوُکھ، تیٚلہِ چھِ تۄہہِ تِم مانٕنۍ یِم اِسلامسٕے اِنکار پگاہ کَرَن۔ یِم چھِ تۄہہِ اِسلام ہیٚچھناوان۔ چاہے لۄکٕٹۍ چھِ، کانٛہہ آسہِ بَڑِ پیمانُک، کانٛہہ آسہِ لۄکٹہِ۔ پٔرِو اکھ صلوات۔ یہِ راز ترٛٲیزیو نہٕ، یِنہٕ تُہۍ دٔپِو، اَمہِ بغٲر لٔسِو، نو، مےٚ کوٚر اَتھ تجرُبہٕ۔ یہِ چھُ اکھ دٲیرٕ، یہِ چھُ اکھ علم اکھ، یہِ چھُ باضٲبطہٕ اکھ۔ تۄہہِ تریو فِکرِ، یہِ یِتھ پٲٹھۍ انجمن اکھ چھُ آسان یہِ۔ اتھ انجمنس تحت ییٚلہِ آسہِ، یہِ چھُ لسٹس منٛز آسان۔ ییٚلہِ انجمن نٮ۪بر نیرِ انسان، یہِ چھُنہٕ لسٹس منٛز روزان۔ تۄہہِ آو میٲنۍ کتھ سمجھ؟ ووٚن دوٚپمو زُو، یِمن انجمنن تہٕ یِمن تنظیٖمن بٔرِو لول، یوٚتام یِم دیٖنِ محمدس لول برن۔ ییٚلہِ تۄہہِ باسہِ نہ یِم ڈٔلۍ دیٖنہٕ نِشہِ، تیٚلہِ ہیٚچھنٲیوُکھ، مُخالفت مہٕ کٔرِو، کیازِ یِمو چھُ دیٖن اسہِ نِش واتنومُت۔ پٔرِو اکھ صلوات۔ معٲفی دیٖزیوم، حمد پرو بہٕ سورُے۔ یس یس سمجھ ییٖزیو، اتھ تُلزیو تھوٚد، ییٚلہِ بہٕ حمدُک پٔتِم نِشست ونہٕ۔ یس نہٕ سمجھ ییہِ، بہٕ پرٕ بیٚیہِ واپس شعر۔ بیٚیہِ یِم یِم سٹوڈنٹ آسن امِکۍ ہسٹری ہٕنٛدۍ، تِم أنۍوُکھ یوٚتُتھ، یِم پگاہ اعتراض کران چھِ۔ ییٚلہِ نہٕ تِم مجلسہِ منٛز آیہِ، تِمن کیٛاہ ترِ فِکرِ فزیالجی کیٛاہ گٔے؟ تِمن کیٛاہ یی سمجھ کیمسٹری کیٛاہ گٔے؟ تِمن کیٛاہ یی سمجھ باٹنی کیٛاہ گٔے؟ أکہِ أمۍ چھُ ووٚنمُت یہِ مضموٗنہِ آگُر چشمہٕ۔ روح اللہ صٲبن پننہِ حلقہٕ کِتھ پٲٹھۍ ووٚن، اگرے بہٕ پرن، بہٕ پرن نہٕ یوٗت کینٛہہ۔ یہِ نہٕ مُخالفت چھُس کران، نہ، بہٕ ونہٕ آب کِتھ پٲٹھۍ چھُ ونان خۄداے، وجعلنا من الماء كل شيء حي۔ یہِ کِتھ پٲٹھۍ چھُ آسمان أمۍ آبس پٮ۪ٹھ کوٚرمُت کھڑا؟ یپٲرۍ ونان بے داوار دوارے، یہِ کِتھ پٲٹھۍ أمۍ کوٚرمُت وجہ؟ یپٲرۍ کیازِ آب سوزان تورٕ، مگر چٮ۪وان کتہِ أسۍ؟ یہِ سِر چھُنہٕ ژےٚ تہٕ مےٚ نِشہِ، یُس اتھ سِرس وٲقف چھُ، اسہِ چھِ تِمنٕے ہٕنٛز کتھ کرٕنۍ۔ پٔرِو اکھ صلوات۔ اگرے طولٲنی تہِ گژھِ، یہِ چھُ ذٲکِر علاقہٕ۔ ییٚلہِ یِم ژھٮ۪نان ٲسۍ برونٛہہ غریٖب غۄربتن ہٕنٛدۍ، پتہٕ ٲسۍ یِم وٕچھان، یورے ونان کٲنٛسہِ، "آز یِمہٕ بہٕ تُہُنٛدُے۔" سُہ اوس ژکہِ آسان تھوٚکمُت۔ تِتھے پٲٹھۍ ییٚلہِ مےٚ باسہِ تھکاوٹ، یا گژھٕ بہٕ یوکُن، نتہٕ گژھٕ، تۄہہِ آوا سمجھ؟ یوکُن چھُم نہٕ وار ہیوٚر کُن زیادٕ گژھنس، تتہِ چھِم نہٕ یِتھۍ پنٕنۍ کینٛہہ، ییٚتہِ چھِ ماگمہٕ۔ بۄن کُن گژھٕ، اتہِ تہِ چھِم پننی۔ تۄہہِ چھا کتھ یِوان میٲنۍ سمجھ؟ یِمن نِش مےٚ یہِ دود بلہِ، تِم چھِ ژھانڈان انسان۔ جناب زہرا کٔرنو دیٖن دُنیا مُشکلات آسان، حاجات کٔرنو روا۔ پرٛژھُم مگر بُجرس منٛز، تہٕ وۄنۍ چھَنہٕ وَتہٕ گٔمژٕ نیٖرِتھ، کینٛہہ چھُنہٕ پرواے۔ یا اللہ، چون روضۂ رضا کیا رو افزا۔ حیرن معمر۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیِس اَندَس نِمو نہٕ توجہ تُہُنٛد۔ اَسہِ چھُ روضہ وَنُن۔ روضہ مطلب گوٚو آستان کانٛہہ۔ سۄ گُنبد یَتھ جایہِ کانٛہہ ہستی دفن یا یَتھ جایہِ تھزر تہٕ بجر آسہِ۔ خۄدایا، چون روضۂ رضا ؤنۍتوس یا رضا ؤنۍتوس۔ اصلی لفظ چھُ روضۂ رضا۔ تۄہہِ چھا یِوان سمجھ؟ وۄنۍ چھِ کٲشِر پٲٹھۍ أسۍ وَنان، "ہے، بہٕ چھُسَے رضامند"، اصلی چھُ رضامندی۔ خۄدایا، بہٕ چھُس چٲنِس اَتھ وننَس پٮ۪ٹھ رضا۔ یا اللہ، چون روضۂ رضا، یَتھ آستانَس پٮ۪ٹھ مےٚ یَژھٕنۍ چھِ زیارت کَرٕنۍ، اَتہِ چھُکھ ژٕ رٲضی دٔستی گژھان۔ پٔرِو اکھ صلوات، ہا؟ یتھ کیٛاہ چھِو تُہۍ ونان امام بارس؟ تُہۍ چھِو یتھ ونان امام بارگاہٕے؟ نہ، امام زمان چھُنہٕ ونان امام بارگاہ یتھ، یہِ چھِ أسۍ ونان امام بارگاہ۔ تِمن ہُنٛد گرٕ، سُہ کیٛاہ ونان اتھ؟ سُہ ونان کربلا۔ کُلُّ أرضٍ وکُلُّ یومٍ۔ اگرے تُہۍ پرٛٮ۪تھ دۄہ اتھ پٮ۪ٹھ سنان چھِو، بہٕ ونہٕ یی ذِکر، چون روضۂ رضا کیٛاہ روح افزا۔ اکھ چیٖز گوٚو سُہ، ییٚمہِ سۭتۍ جسمس تراوت میلہِ، مگر بیٛاکھ روضہٕ چھُ سُہ، ییٚمہِ سۭتۍ روح تہِ تازٕ گژھِ۔ تہٕ أمۍ چھُ ووٚنمُت روح افزا، أمۍ چھُنہٕ ووٚنمُت دِل افزا، سُہ چھُ دِلسٕے یوت کران۔ مگر بیٛاکھ دوا بوتل چھےٚ، تَتھ چھِ وَنان روح افزا۔ اَمہِ سۭتۍ چھُ بدنس تہِ میلان، روحس تہِ میلان۔ پٔرِو اکھ صلوات۔ خیرا مع من، یُتھُے اتھ روضس منٛز اژِ، یعنی یِتھ پٲٹھۍ أسۍ ونو بِٹ باے بِٹ، حرفہٕ حرفہٕ ونو اتھ حمدس معنی۔ خیرا، خیر مطلب گوٚو یُس کُنہِ جایہِ اژِ، کُنہِ سایس تل روزِ، أمِس چھِ ونان خیر۔ مع من، من دخل فقد آمنا، یُس اتھ منٛز یُتھُے ژاو، تیُتھُے گوٚو یہِ امنٕچہِ جایہِ منٛز دٲخل۔ پٔرِو اکھ صلوات۔ محمد۔ کران امہِ کٮ۪ن زائرن غمین کربلا، غمین کربلا۔ صلوات۔ اللهم صل على محمد۔ مےٚ ما آسہِ فرق، بُتھِ ما آسہِ مےٚ وزنس فرق، سۄ شیٖرزیو پانے۔ توے پوٚرُم، کیازِ مےٚ چھُ پٔتمٮ۪ن نِش بوٗزمُت، أزچہِ گِلنہٕ تہٕ کھِرنہٕ چھےٚ بیدوٗن۔ آز چھُ پننہِ علاقٲیی حسابہٕ یِوان وننہٕ، مگر بہٕ روزٕ تۄہے ماتحت، تُہۍ شیٖرزیو پانے۔ کران امہِ کٮ۪ن زائرن غمین کربلا۔ زائر گوٚو ملاقات کرن وول، یُس اتھ حٲرس منٛز زائر ژاو۔ سٔنۍزیو مصنفن حکیم حبیب اللہن کم لفظ چھُ ووٚنمُت۔ ہُتہِ ووٚنُن زائر، ییٚتہِ ووٚنُن حٲر۔ أزیُک فلاسفر أنۍوُن، دَپُس، "وَن ژےٚ کَتہِ چھےٚ یہِ ڈکشنری؟" تٔمِس چھُ پٮ۪وان زے ژھانٛڈُن الگ، ہاے ژھانٛڈُن۔ مگر تَمہِ دۄہ وٕچھِو تُہۍ، تٔمۍ سٕنٛدِس کُتُب خانَس منٛز کۄس ڈکشنری چھِ ٲسمٕژ۔ وٕنکیٚنَس چھُس بہٕ 55 پلس۔ أکِس لفظس درٛاو نہٕ مےٚ کربلہٕکِس وٕنہِ تہِ کُنہِ ڈکشنری منٛز۔ اوترٕ اننٲو مےٚ ایرانہٕ ڈکشنری، تَمہِ منٛز درٛاو جواب أکِس لفظس۔ اکھ صلوات پٔرِو۔ تتھ ٲسۍ سٲری پران ییٚتہِ مذہب، چٲنِس مذہبِ قدسس۔ تتہِ تہِ ٲسۍ پران، سُہ چھُ مذہبِ قدسس، سُہ چھُ اصلی۔ یتھ ہسا جنگلہٕ آسہِ کٔرِتھ، یعنی قبرن چھِ کران جنگلہٕ أنٛدۍ أنٛدۍ۔ تۄہہِ چھُوا یِوان سمجھ؟ سُہ چھُنہ آسان سُہ جنگلہٕ بنٲیِتھ، چاکہٕ پٹٮ۪ن چھُو تُہۍ آز لاگان، مکانن چھُو لاگان، زٲلۍ پنجرٕ یتھ ونان۔ تٔمۍ چھُ سُہ ووٚنمُت، اتھ ہسا چھُ تمہِ بدلہٕ سۄن تہٕ رۄپھ جٔرِتھ آسان۔ پٔرِو اکھ صلواتھا۔ ییٚلہِ ہسا زٲیِر ژاے اتھ حٲرس منٛز، کرن امہِ کٮ۪ن زٲیرن غمین کربلا۔ یُتھُے تِمن ذِکر چھےٚ گژھان، تِم چھِنہٕ روزان خۄشوٕنۍ، تِمن چھےٚ ژلان باقٕے نیٖرِتھ۔ یُتھُے کربلہٕچ یہِ ذِکر یا فِکر یا اتھ صحنس منٛز اژان چھِ، تِمن کیٛاہ ژلان نیٖرِتھ؟ غمین کربلا۔ اکھ گوٚو کربلا الگ معنی، بیٛاکھ گوٚو کربلا الگ، ییٚمہِ مُصیٖبت سۭتۍ یہِ ژٔٹِتھ تہٕ ۂرِتھ چھُ یِوان پٮ۪نہٕ۔ غمین، تیُتھ چھُ گژھان غمگیٖن، یہِ چھُ دَپان یورٕ ژاس، بیٛاکھ یُس زٲیِر أمِس سۭتۍ آسہِ خلوٗص سان ژامُت، سُہ چھُ دَپان خبر نیریا۔ یہِ چھُو تۄہہِ وَنان، تُہۍ کِتھ پٲٹھۍ أژِو کربلاہَس منٛز؟ تُہُنٛد کربلا کیٛاہ چھُ؟ کر قبلس کُن بُتھ۔ کیٛاہ؟ گژھان بے نوا تُہۍ ؤنۍ زِ پانے، تُہۍ چھِو نہٕ ڈالان، اَسے چھُ ڈالان زٲکرَن۔ کر نَے نوا، کر نَے نوا۔ اَہ ووٚنمو زُوٕ، حُکہٕ ؤنۍزیو یہِ۔ وۄنۍ چھُنہٕ قبرِ نِش پرٛارُن، اِذنِ دخول چھُنہ پرُن وۄنۍ۔ آہو نالے، آہو نالے۔ صلوات۔ اللهم صل محمد۔ گژھان بے نوا۔ یہِ چھُو پَے کیٛاہ گوٚو؟ ییٚلہِ زٲیِر چھُ وۄتھان تھوٚد، کوکُن نیران؟ اکھ اکھ چھُ أمِس کران رۄخصت۔ اکھ اکھ چھُکھ أمِس، ییٚلہِ یہِ ہوکُن نیرِ، اکھ اکھ چھُ أمِس چھۄنان، یُس أمِس دَپان، "بابا، تَتہِ ہا چھی التماسِ دعا۔ نذیر احمدا، تَتہِ ہا چھی، ذاکر صٲبا، تَتہِ چھی التماسِ، میٲنۍ ؤنۍزِ تَتہِ آگس، میانہِ طرفہٕ چھِ التماسِ دعا۔" گژھان بے نوا۔ ہُم نیران یوکُن، ہُم نیران، ہُہ چھُ گژھان الگ، نۄم تہِ چھِ گژھان۔ کر نَے نوا، زٕ معنی۔ کیٛازِ کربلاہَس چھُ اصلی ناو عبرٲنۍ زبٲنۍ منٛز نَے نوا۔ یپٲرۍ کِتھ پٲٹھۍ چھُ أمۍ ووٚنمُت پٮ۪ٹھن پٮ۪ٹھ اَکُے لفظ، نوا، نوا تہٕ نوا۔ ہُتھ چھُ الگ معنی، یتھ چھُ الگ معنی، یتھ چھُ اکھ نوا گوٚو، یہِ گوٚو برونٛہہ تہٕ بہٕ روٗدُس، بیٛاکھ گوٚو نَے نوا۔ کنس تل ووٚننس کیٛاہ تھانۍ؟ میٲنۍ ؤنۍزِ تتہِ، آہُ نالے ودان ودان چھُ آسان یہِ دپان، میانہِ طرفہٕ چھِ التماسِ۔ پٔرِو اکھ صلوات۔ وۄنۍ ما چھُ اور گژھُن خٲلی؟ ما گٔژھِو، گٔژھوا خٲلی؟ اتہِ زادِ راہ خلوص، راہ خلوص مخصوص یہِ زیارت مخصوص۔ عالی مقامن، عالی مقامن۔ صلوات۔ اللهم صل۔ اتہِ زاد، زاد مطلب گوٚو زے الف دال، یتھ انگریزیس منٛز ونان ایکسپینڈیچر، خرچہٕ۔ سوٲرۍ ہسا ژےٚ گاڑِ چھی کھسُن، اتھ کیٛاہ گژھِ آسُن؟ تتہِ ما چلہِ، بہٕ حظ کرے دعایہِ خٲر، بہٕ چھُسے آغہٕ صٲبُن نیٚچوٗ، بہٕ چھُسے مولوی صٲبُن، بہٕ چھُس ذٲکِر صٲبُن۔ اتہِ کیٛاہ چھُ یہِ؟ اتہِ زادِ راہ، مگر اتھ گاڑِ چلی نہٕ یہِ پونٛسہٕ خلوص۔ اگر ژےٚ ٲسی اکہِ لٹہِ کوٚرمُت نمازِ شام بہٕ پرٕ قربتاً، پتہٕ کیٛاہ کوٚرُتھ؟ اتھ کیٛاہ ونان؟ تکبیرۃ الاحرام۔ تکبیرۃ الاحرام مطلب گوٚو سۄ آواز دِنۍ، یوٚتانۍ ژٕ امے آوازِ سۭتۍ امہِ منٛزٕ نیرکھ، ژےٚ چھُے نہٕ کٕہٕنۍ چیٖز حلال، صرف یِہوٚے یٲژ کٲم حلال امہِ ساتہٕ یۄس ژٕ کران۔ توے چھُکھ ژٕ پران اکہِ لٹہِ اللہ، پتہٕ کٔژِ لٹہِ چھُکھ مۄکلاونہٕ وِزِ پران؟ کیٛازِ؟ اللہ، اللہ، اللہ۔ ہُمہِ وِزِ کیٛازِ اکے لٹہِ؟ وٲجِب کیٛازِ اکے لٹہِ اتہِ؟ پرُن چھُ واریاہ لٹہِ، ستہِ لٹہِ، ستہِ لٹہِ، ترٛیٚیہِ لٹہِ، مگر ژےٚ کیٛاہ ووٚننے؟ اگر ژےٚ سیٚزر چھی، تمہِ قٕسمُک ایکسپینڈیچر چھی، تمہِ قٕسمُک خرچہٕ چھی، ژےٚ چھی نہٕ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ پونٛسہٕ برٕنۍ۔ پر اکُے اللہ، گٲڑۍ چٲنۍ گٔے سٹارٹ علمٕچ۔ پٔرِو اکھ صلوات۔ اتہِ زادِ راہ خلوص۔ اگر خلوص سان ژٕ کرکھ کمٕے عمل تہِ، یہِ زیارت مخصوص۔ یہِ چھےٚ مخصوص چانہِ خٲطرٕ۔ کیٛازِ؟ عالی مقامن ژےٚ تھٲیی نہٕ ییٚتی۔ چٲنۍ یہِ نماز، چٲنۍ یہِ زیارت بنہِ معراج۔ کیٛازِ پیغمبر اکرمن ووٚن، یہِ چھے نہٕ وۄنۍ نمازٕے یٲژ، أسۍ چھِ ونان وۄنۍ نماز۔ اتھ چھُ اصلی ناو نماز۔ نم آز، نم مطلب گوٚو ژھٮ۪تہٕ کرُن، آز گوٚو جہنم۔ امہِ نمازِ سۭتۍ گژھکھ ژٕ، ییٚلہِ پٔتِم یِم تکبیٖر پرکھ ترٛےٚ، ییٚلہِ ژٕ پتہٕ ہوکُن دِتہٕ نظر یا یوکُن، مےٚ چھُنہٕ تتھ سۭتۍ، تمہِ برونٛہہ چھے نہٕ دِنۍ۔ ژٕ ہُپٲرۍ وٕچھ تہٕ یا دٔچھِنۍ وٕچھ تہٕ یا کھووُرۍ وٕچھ تہٕ، ژےٚ گوٚژھُے باسُن یورٕ تہِ جنتھٕے۔ پٔرِو اکھ صلوات۔ کیٛازِ؟ کیٛازِ ژےٚ کیٛاہ چھُے کرُن؟ کران طے منزلا، منزلا لبان بیاکھ۔ سا پٔرِو۔ اللهم صل على محمد۔ بیٚہہ ژٕ، بیٚہہ ژٕ، بیٚہہ ژٕ۔ یَتھ کیٛاہ حض پوو وَنان؟ گۄڈٕنیُک۔ اگر ییٚتٮ۪تھ کھسو، ترقی میٖجا کِنہٕ ووٚژھ؟ یہِ گوٚو طے منزل۔ گوٚو بہٕ کھوٚتُس گۄڈٕنِکِس، لبان بیٛاکھ مندو مےٚ، وۄنۍ کھسہٕ بہٕ دوٚیمِس پویِس۔ تُہۍ کیٛاہ ؤنِو؟ تُہۍ ؤنِوا گۄڈٕنِکِس پویِس کِنہٕ؟ تَمیُک مطلب کیٛاہ گوٚو؟ یُتھُے ژٕ درٛاکھ تہٕ ووتُکھ، وُنہِ چھُکھ نہٕ حرمس منٛز ژامُت کینٛہہ۔ ژےٚ کوٚڑُتھ قدمہٕ یوت، کران طے منزلہ، اکھ قدم کوٚڑُتھ، لبان بیٛاکھ منزلہ۔ ژٕ چھُکھ دپان، بہٕ گژھٕ یورٕ زیارتس، پنجتنہِ پاک نیران تورے، أسۍ گژھو أمۍ سٕے زیارتس۔ تۄہہِ آسیا کِتاب گٔمٕژ نظرِ، نہ آسیا کِتاب گٔمٕژ نظرِ، اَسہِ چھِ نعیم الابرار کِتاب اکھ، ژور جلد۔ بیٚیہِ چھُ لوائج الاحزان یتھ ونان چھِ۔ اتھ منٛز چھُ لیکھِتھ، ییٚلہِ زٲیِر نیران چھُ، اشارے یوت دِمہٕ، نتہٕ چھُ یہِ درد اکہِ حسابہٕ یہِ کتھ۔ یوٚت یہِ گژھِ، تتہِ چھُنہٕ یہِ کتھ کران، مگر ییٚلہِ ہسا کانٛہہ کربلا کُن نیرِ، یُس صاحبِ قبر چھُ کربلہُک، سُہ چھُ قبرِ منٛز دِوان صدا بیٚیِس صاحبِ قبرس، اے عباس، اے عباس، اے عباس، کٲشِر پٲٹھۍ یا عباس، یا عباس، یہِ گوٚو اے عباس۔ قبرِ منٛز وۄتھ تھوٚد، میون زٲیِر چھُ پکان۔ یتھ حدس یہِ یور اژِ، یعنی عراق کِس بارڈرس پٮ۪ٹھ، أمِس گژھِ بُتھِ خبر أمِس ما آسہِ سختی، یہِ واتناوُن میانہِ قبرِ نِش۔ کران طے منزلہ، لبان بیاکھ۔ گٔیکھ زیارت قبول، سپٕنۍ مقبول۔ فی الحال، فی الحال۔ صلوات۔ یہِ چھا اندر ژامُت روزس منٛز کِنہٕ نیٚبرٕ کَنے؟ کتہِ حض چھُ؟ کتٮ۪تھ چھُ یہِ؟ کھۄژنہٕ وغٲر تُہۍ کیٛازِ بامبریو؟ بہٕ پرٕ نہٕ درد کِہیٖنۍ۔ اگر تُہۍ حمدس منٛز ووٚدوٕ نہٕ، یہِ ٹوٗپۍ ترٛاوٕ بہٕ تُہنٛدٮ۪ن کھۄرن تل۔ صرف کٔرِو خضوع و خشوع، ادعوا ربکم تضرعا و خفیہ۔ ییٚلہِ ودُن آسیو، یہِ ٲسۍزیو نہٕ دہن تھی ودان، صرف تھٲیِو خضوع و خشوع، دِل پھُٹرٲیِو خفیہ، لۄتہِ لۄتہِ ؤدِو، یِتھ پٲٹھۍ حضرت زکریا اوس کُلۍ ددرِ منٛز گژھان ودنہِ۔ یی ودُن چھُ خۄدایس زیادٕ پسند۔ یہِ چھُ دپان، ہُہ وۄنۍ آسہِ ہے یہِ دہن منٛز ہاونہٕ خٲطرٕ کران، مگر یہِ ودُن چھُ مخصوٗص ژوٗرِ ژوٗرِ میانہِ خٲطرٕ۔ تۄہہِ چھا کتھ یِوان میٲنۍ سمجھ؟ دپان، وُنہِ آسکھ ژٕ تور گژھنَے، گٔیکھ زیارت قبوٗل، سپٕنۍ مقبوٗل۔ فی الحالے، حالس نی یِمو دور مٲرِتھ، یِمن آو اورے، ژٕ یور یِتہٕ یا بورڈس کھوٚت، چٲنۍ زیارت گٔیہِ۔ کیٛازِ؟ ژےٚ اوسُے خلوٗص، بیٚنہِ سۭتۍ کوٚرُتھ حساب، مٲلِس ماجہِ سۭتۍ کوٚرُتھ حساب، خاندارنہِ کوٚر خاندارس سۭتۍ حساب۔ یہِ نہٕ پانہٕ گٔے عمرہس تہٕ زیارتس، یہِ رنجنووُن ییٚتہِ، یا یہِ گوٚو پانہٕ زیارتس تہٕ حجس، عیال رنجنووُن ییٚتہِ۔ اگرے مٲلِس ماجہِ أمۍ آسہِ نافرمٲنی کٔرمٕژ، 40، 50، 70، 70 ساس حج تہِ کرِ۔ امیر المومنین علیہ الصلوۃ والسلام سُنٛد شاگرد، تٔمۍ سُنٛد فرزند امام جعفر صادق دپان، اگرے سٲرٕے اُحدس تہٕ بدرس برابر آسن کٔرمٕژ عبادت، وزنہٕ، سخاوت آسن کٔرمٕژ، پتہٕ آسن اُفٍ ولا تنہرہما، مٲلِس ماجہِ آسن ووٚنمُت سوٗرس پھۄکھ دِنس برابر، دِسا یہِ خاکہِ رژھنا یوٗرۍ، اتھس منٛز ترٛاو سا، ترٛاو سا ییٚتہِ۔ بہٕ کیٛازِ دپان چھُ تجربہٕ، وٕنکیٚنس چھُ بورڈ پٮ۪وان، ییٚتہِ اوس بورڈ تۄہہِ تھاوُن، بہٕ ہاوٕ ہا ژےٚ۔ ییٚکیٛاہ یتھ چھِ ونان عربیس منٛز، یہِ گوٚو اُف۔ یہِ ما آو تۄہہِ اَتھِ، یہِ کوتاہ چھُ؟ یہِ گوٚو یُتُے، اگرے خلاف ٲسی مٲلِس ماجہِ ژےٚ ووٚنمُت، یہِ 70 ؤرین یا 1 لچھس پیغمبر صٲبن ہٕنٛدٮ۪ن اُمتن ہٕنٛدِس حسابس برابر اگر ٲسی عبادت کٔرمٕژ، لا تدخل الجنہ، جنتٕچ مُشک یی نہٕ ہاونہٕ تہٕ ادٕ چھنہٕ کتھٕے جنتس منٛز اژکھ۔ وۄنۍ کتہِ گٔیی چٲنۍ زیارت؟ ژٕ تھاوکھ زٔمیٖن کٕنِتھ، بچن تھاوکھ نہٕ۔ اورٕ آو زوار صٲب یا حٲج صٲب، بچہِ چھِ پگاہ دربدر تہٕ پریشان، یہِ گٔے نہٕ زیارت۔ زیارت گوٚو سُہ، اگرے ژٕ دِلہٕ سۭتۍ گرٕ کرکھ، دپُس، تٔمے چھُے ووٚنمُت، "من زارنی"، یُس مےٚ زیارت کرو، زرتہ، بہٕ کرو تٔمِس زیارت۔ تیٚلے تنہٕ أسۍ گژھٲنی ٲسۍ نہٕ، أسۍ کیازِ ٲسۍ ییٚتی کران امام بارٕ منٛزٕ زیارت؟ بہٕ کرٕ پننِس آغس امام حسینس، بہٕ نیتہِ 19مہِ شبِ قدر قربتن۔ پتہٕ کیٛاہ ٲسۍ کران؟ آز چھا اونٛگٕج تُلان کانٛہہ ہیوٚر کُن؟ یہِ اونٛگٕج کتھ لٔج وۄنۍ؟ یہِ کتھ لٔج وۄنۍ؟ امہِ بدل لٔج موبایلس، اینڈرایڈس۔ یہِ دۄدرِ، ہۄ اونٛگٕج دۄدرِ نہٕ کینٛہہ۔ کیازِ یہِ گٔے غلط استعمال۔ یوٚتام چٲنۍ یہِ اونٛگٕج ٲس گژھان امام حسین لولہٕ اشارٕچ اونٛگٕج، اتھ اوس امام حسین دپان، پگاہ أتھۍ اونٛگجہِ کرے بہٕ شہادتٕچہِ تھپھ، یِمن سارنٕے میدانِ محشر کٮ۪ن لوٗکن ہاو بہٕ، یہِ چھُ میون دوستدار۔ یا اللہ، قربُک زوار چانہِ درگاہہِ کوٚر۔ علی یا اعلیٰ پایے سرافراز۔ صلوات۔ یُس امتحانس منٛز پاس گژھِ، لۄکٹٮ۪ن لۄکٹٮ۪ن ونہٕ بہٕ، تٔمِس چھا گردن آسان بۄن کِنہٕ؟ اتھ کیٛاہ ونو؟ اتھ ونان فارسی پٲٹھۍ سرافراز، گردن ہیوٚر کُن تُلِتھ۔ گوٚو، یہِ چھُ زیٖنِتھ۔ دپان، خۄدایا، ییٚلہِ بہٕ ژےٚ قریٖب یِمہٕ، ییٚلہِ بہٕ ژےٚ قریٖب چٲنِس روضس منٛز اژٕ، مےٚ چھُ کرُن اللہ، مےٚ گژھِ نہٕ آسٕنۍ گردن یِتھ پٲٹھۍ کینٛہہ، نہ گژھِ آسٕنۍ مےٚ شِکمہِ مُبارکس تکلیٖف، نہ گژھِ آسُن یٔڈ تکلیٖف، نہ گژھِ آسُن، مےٚ چھُ انکنڈِشنل سرنڈر کرُن، اطاعت مطلقہ کرُن ژےٚ برونٛہہ کنہِ۔ مےٚ کیٛاہ چھُ کرُن؟ لوٗکھ گژھن وٕچھِنۍ، ہو، یہِ نہ چھُنہٕ دند ؤٹِتھ، اتھٕ ؤٹِتھ، یورٕ کیٛاہ کرُن؟ نمازِ شام بہٕ پرٕ قربتن، امہِ پتہٕ کیٛاہ کرِ یہِ؟ یہِ کرِ یِتھ پٲٹھۍ، یہِ کِتھ پٲٹھۍ کران؟ اللہ اکبر۔ گردن کِتھ پٲٹھۍ رٔٹٕن؟ کرنہٕ پھیژو پتھ گژھن نہٕ نیٹھ زٕ گژھٕنۍ۔ کرُن کیٛاہ کوٚرُن؟ اگرے پتھ گژھِ نماز کیٛاہ گٔے؟ اگرے کلہٕ وولُن بۄن پتہٕ کوٚرُن یِتھ پٲٹھۍ، نماز چھا بٲطِل؟ گوٚو پٔرِتھ تہِ چھا؟ فاتقوا علی وجہہ، یہِ چھُ أمِس ڈیکس یِوان لگاونہٕ برونٛہہ، یتھ تکبیٖرٕے سیوٚد گٔے نہٕ۔ ژٕ کتھ چھُکھ دپان؟ چانہِ درگاہہِ قربُک زُوار، ییٚلہِ چٲنِس قربس منٛز اژان چھُ، چٲنِس روضس منٛز اژان چھُ، وحدانیت کِس، حمد کِس روضس منٛز، سرفراز عالی پایہِ، یہِ چھُنہٕ روزان لۄکُٹ مۄکُٹ، یہِ چھُ نیران اورٕ رِزلٹ ہٮ۪تھ، میٲنۍ نماز گٔے قبوٗل۔ پٔرِو اکھ صلوات۔ روٗد مُجاوِر عجزس ہر بار عجز۔ دربار ژایے کھوٗژزیو نہٕ، یِتھے پٲٹھۍ چھُ وَنُن۔ مگر اگرے انسان گاڑِ منٛز تہِ ترٛایہِ اَتھٕ کۄپٲٹھۍ بۄپٲٹھۍ یَلہٕ، تۄہہِ چھُوا یِوان سمجھ؟ تَتہِ آسان ڈنٛڈ ہن تھٲومٕژ۔ اگرے ہٮ۪ٹھ گژھِ یا ٹریفکٕکۍ قوانیٖن چھِ، یُس سوٲرۍ برٛونٛہِم آسہِ یا پٔتِم تہِ، ییٚتہِ چھَنہٕ تیٖژ سپیٖڈ ہتہٕ ہیوٚر گژھٲنی۔ امریکہس منٛز یا اٹلی منٛز، تَتہِ چھِ تھاوان بیلٹ، سیٖٹ بیلٹ آسان باضٲبطہٕ، جہازس منٛز تہِ آسان۔ ییٚلہِ پِک اپ کتھ رن وے پٮ۪ٹھ أمِس وۄتھُن آسہِ، یہِ چھُ أمِس دَپان، "اَتھ منٛز گٔژھی جمپِنٛگ، ژٕ ما ژَلکھ اوکُن یوکُن۔" أمِس کیٛاہ چھُ تھاوُن؟ بیلٹ کِتھ پٲٹھۍ کَرِ یہِ بنٛد؟ یُتھُے یہِ کوٚرُن، اللہ، وۄنۍ چھِ أمِس تھاوٕنۍ نَرِ زٕ بۄن کُن سِلایہِ پٮ۪ٹھ۔ تَمیُک مطلب گوٚو، أمِس چھُنہٕ لور سور، أمِس یہِ اوس، تہِ ترٛوو أمۍ سورُے ہیٚرِ پٮ۪ٹھ بۄن تام چیٖز، ہٲر ہِش۔ أمِس گژھِ نہٕ آسٕنۍ نہ ییٚتٮ۪تھ تھپھ، نہ ییٚتٮ۪تھ تھپھ تہٕ نہ، کیٛازِ؟ أمِس گژھِ نہٕ بار روزُن، یہِ گژھِ تِتھ پٲٹھۍ روزُن، یِتھ پٲٹھۍ ادنیٰ غۄلام چھُ روزان خۄدایَس برونٛہہ کنہِ۔ پٔرِو اکھ صلوات۔ روٗد مُجاوِر عجزس ہر بار روٗد مُجاوِر۔ دربار ژایے بایہِ نیاز دار۔ صلوات۔ توے چھُ سٲنِس شٲعران تخیلس منٛز آمُت وننہٕ، جس کا کھایا اس کا گایا۔ ییٚمۍ سُنٛدُے کھٮ۪مو، تٔمۍ سُنٛدُے وَنو۔ یہِ چھُ دستارخانہِ پنجتنہِ۔ تِمو چھُ ووٚنمُت، وضوٗ کٔرِو یِتھ پٲٹھۍ، مسح کر یِتھ پٲٹھۍ، نٮ۪ماز پر یِتھ پٲٹھۍ تِمو پوٚر۔ یہِ چھِ تِمن ذِمہٕ وٲری، یہِ چھا اَتہِ اِجابتس منٛز گژھان کِنہٕ؟ تۄہہِ چھا یِوان سمجھ؟ اَسہِ چھُنہٕ اَتھ چوٗن چرا وَنُن۔ یہِ تِمو ووٚن، تہِ چھُ اَسہِ، یہِ نہٕ تِمو کوٚر، تہِ چھُنہٕ اَسہِ کَرُن۔ پٔرِو اَکھ صلوات۔ روٗدۍ عٲجزس، عٲجزی انکسٲری۔ عٲجزی انکسٲری کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ أسۍ نٮ۪مازٕے روزو پران، یہِ گوٚو قرآنٕے یوت۔ گوٚو نا؟ اَتھ منٛز چھا کُنہِ جایہِ حرفِ ندا یِوان؟ ژٕ چھُکھ پران بسم اللہ الرحمن، الحمد للہ رب العالمین۔ کِتھ پٲٹھۍ چھُکھ کران ژٕ قرأت؟ الرحمن الرحیم، مالک یوم، پتہٕ چھُکھ ونان ولا الضال۔ امہِ پتہٕ کیٛاہ کوٚرُتھ؟ بسم اللہ الرحمن، قل هو اللہ، اللہ، یا یۄس ژےٚ سوٗرٕ یاد، یہِ کٔژِ لٹہِ چھُکھ پران ژٕ دۄہس؟ پانٛژِ لٹہِ چھُکھ نہٕ پران؟ پانٛژِ لٹہِ نہٕ کینٛہہ، پانٛژھ پُلس یا پانٛژھ ضربِ زٕ، ژٕ چھُکھ 10 لٹہِ پران۔ سورہ حمد چھُکھ ژٕ پران، مگر اتھ منٛز چھِ اَسہِ سُفٲرِش تہِ ضروٗرت۔ یہِ نٮ۪ماز، یعنی اَڈٕوار چھُ وُنہِ مےٚ گژھنَے، بہٕ چھُس گۄڈَے ترٛاوان اَتھ سُفٲرِش منٛز۔ قانتین، ژٕ کر قنوت، قرآنس منٛز لیکھِتھ، ژٕ کر قنوت، اگر نہٕ یہِ کرکھ، تِژھٕے نٮ۪ماز چھے یِژھ نہ پرنس برابر ٲس۔ کیازِ؟ ژےٚ چھُے خۄدایَن لوٲزِم کوٚرمُت، یُتھُے ژےٚ وُنہِ چھی اَمیُک اَڈٕوار گژھنَے۔ ژٕ تُل اَتھٕ، پتہٕ کیٛاہ چھُکھ وَنان؟ ربنا آتنا فی الدنیا وقنا، یا وقنا عذاب النار وعذاب القبر وعذاب یوم، واحشرنا مع المتقین۔ یہِ گٔے یِژھ یِژھ سُفٲرِش چھِ ضروٗرت۔ ژٕ روزکھا ییٚتی؟ ژٕ روزکھا میٖڈیاہَس منٛز کِنہٕ ژٕ روزکھ تَتھ ٹٔرنَس منٛز ییٚتٮ۪تھ ابراہیم تہِ آسہِ، ییٚتٮ۪تھ آدم تہِ آسہِ، ییٚتٮ۪تھ جناب رسول اللہ تہِ؟ تَوَے چھُ وَنان ہُہَن پٔتِم ہَن، یعنی ابرار مطلب کیٛاہ گوٚو؟ یہِ آسہِ نہٕ لۄکٹٮ۪ن سۭتۍ وۄنۍ۔ تۄہہِ چھا میٛٲنۍ کَتھ یِوان؟ نَتہٕ اگرے ژےٚ بٲسی، بہٕ کَرٕ سُفٲرِش آز مٲلِس ماجہِ، رب اغفر لی ولوالدی وارحمہما کما ربیانی۔ مےٚ وَن تہٕ اگرے ژےٚ کَمٕے ٲسی سُفٲرِش، مگر یُس یہِ مول چون میٚژِ تَل چھُ، أمۍ سٕنٛدۍ یِم اوستہٕ آسان دِوان صدا۔ ییٚلہِ أمِس شامَس واتہِ، منازل الآخرہ چھُ، ییٚمِس وَنان چھِ شیخ عباس قمی، مرنے کے بعد کیا ہوگا، اردو ترجمہ، منازل الآخرہ۔ اَتھ منٛز چھُ لیکھِتھ، ییٚلہِ یہِ وَنان چھُ مٲلۍ سٕنٛدِ ناوٕ کانٛہہ نیکی، یا آبہٕ قطرٕ بٲگرایہِ، ژۄچہِ ہن بٲگرایہِ، کٔمۍ سٕنٛدِ ناوٕ؟ مٲلِس ماجہِ یا امواتن ہٕنٛدِ۔ 7 ملائکن یا 700 یا 7000، یا 7000 ملائکن چھُ یِوان دِنہٕ 70 70 قاب۔ 70 70 قابن پٮ۪ٹھ چھِ آسان 70 70 نعمژ۔ یہِ چھُ گژھان صاحبِ قبرس، سُہ چھُ دَپان، "ما ہذا نعمت؟ یِم کَتہِ آیہِ یِم نعمژ؟" دوٚپنَس، خۄدایَن، یہِ ٲسٕے چٲنۍ بَچَن سوٗزمٕژ، بیٚیہِ یعنی دُنیہٕچ نعمت۔ خۄدایَن کوٚر اَسہِ ملکَن حُکُم، تُہۍ نِیِو أمِس 70,000 ملٲیِک 70 70، 7 7 قابن منٛز کیٛاہ؟ بہشتٕچ نعمت، کیٛازِ أمِس سوٗز نیٚچوۍ آز نعمت دُنیہٕچ۔ ژےٚ چھےٚ شرم گژھان زانٛہہ 5 رۄپیَن کڑناوہا، بہٕ پرہا أمِس مٲلۍ سٕنٛدِ ناوٕ، مٲلِس ماجہِ ہٕنٛدِ ناوٕ، ییٚمۍ ژےٚ یوٗت تھووُے۔ ژٕ چھُکھا پران؟ دپان اتہِ کیٛاہ چھُ کران؟ روٗد مُجٲوِر عجزس ہر بار۔ یہِ ہسا بنیوو مُجٲوِر امیُک، أمِس چھُ اژُن اتھ روزس منٛز، مگر یہِ چھُ مانتہٕ چہِ سایس تل، روزٕ کِس قُبس تل بۄنہٕ کنہِ نٮ۪ماز پران۔ ہُپٲرۍ چھُ کربلا، یپٲرۍ چھُ یہِ حمد ونان۔ ہُپٲرۍ چھُ کربلاہس کُن نِوان، یہِ چھُ زٕ معنی۔ اتھ چھُ أکسٕے منٛز نیران زٕ معنی۔ اکھ گوٚو ہُتیُک مُجٲوِر، بیٛاکھ گوٚو ییٚتیُک مُجٲوِر۔ تۄہہِ چھا یِوان سمجھ؟ با نیاز دربار ژایے۔ یُس یور اژان چھُ با نیاز، وَنہِ حض چھَس آسان، خۄدایا، مےٚ پٔر یہِ نٮ۪ماز، یا مےٚ کٔر یہِ زیارت، خۄدایا، میٛٲنۍ یہِ زیارت تہٕ میٛٲنۍ نٮ۪ماز کر۔ پٔرِو اکھ صلوات۔ سخ اگر گژھو، کیٛازِ اکثر جایَن چھُنہٕ مےٚ دعوت آسان، تَتھ چھُ وجہ۔ اگر میٖڈیاہَس منٛز تہِ مےٚ پیٚیہِ اَتھ جواب دیُن، بہٕ چھُس دِوان کُنہِ ساتہٕ پریفرنس زیادٕ نٮ۪مازِ پٮ۪ٹھ۔ کیٛازِ امام جعفر صادق علیہ السلامس نِش آو سٲیِل، یا امام، بہٕ چھُس گۄناہ گار۔ امامن دوٚپُس، خۄدا بخشی، توبہٕ کر۔ بیٚیہِ ووٚنُن، یہِ تہِ آسہِ ہے گٔکھِر، اَسے ہیوٗ ماگمہٕ ہیوٗ، یا امام، أمِس چھُ پَے ظٲہِر کہِ امام کرِ ژھۄپہٕ۔ امامن دوٚپُس، خۄدا چھُ بخشن ہار، خۄدا چھُ۔ اکھ رٮ۪وایت چھِ ستہِ لٹہِ یا ستہِ لٹہِ ووٚن أمۍ۔ امام گوٚو نہٕ عٲجِز، پتہٕ درٛاو ہوکُن، أمۍ کٔر لبہٕ ہایہِ مُبارکن حرکت۔ کٔمۍ؟ امامن علیہ السلامن۔ صحابیو دوٚپُس، یابن رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کیٛازِ کوٚروٕ تبسم؟ دوٚپنس، مےٚ دوٚپ أمِس ما چھُ گۄناہ بوٚڑ، ییٖتۍ گۄناہ چھُ خۄدا بخشان۔ یِم أمۍ مےٚ ؤنۍ، یِم چھُ خۄدا۔ دوٚپنس، یابن رسول اللہ، بوٚڑ گۄناہ کُس گوٚو؟ دوٚپنس، بہٕ اوسُس سونٛچان أنٛدرۍ کِنۍ، أمِس گوٚژھ نہٕ آسُن نٮ۪مازِ صبح گوٚمُت قضا۔ أمِس گوٚژھ نہٕ آسُن گوٚمُت۔ أتھۍ پٮ۪ٹھ چھُنہٕ مےٚ أکِس علاقس منٛز وۄنۍ پرٛژھٲنی۔ تِمو دوٚپ، آغا سید حسنس لیوٚکھُکھ درخواست۔ اگر کٲنٛسہِ فی آسیو، کُنہِ ساتہٕ پیٚیو، بہٕ دِمو سُہ درخواست تہِ۔ دوٚپمَس، یہِ سوٗزٮ۪ن نہٕ یور، أمۍ کھوژنٲے اَسہِ شُرۍ۔ یِم مجلسن کٔرِو بقا، یِمن مجلسن تھٲیِو تھپھ۔ ییٚمۍ کربلاہن چھُ ہوومُت نٮ۪ماز کیٛاہ گٔے، أمی کربلاہن چھِ ہٲومٕژ زکوٰۃ کیٛاہ گٔے، أمی چھُ ہوومُت حج کیٛاہ۔ ییٚلہِ کربلا اَمہِ منٛز تُہۍ کٔڑِو، یِم سٲری چیٖز گژھن، یِتھ پٲٹھۍ آز اِسلامس چیلنج چھُ گژھان۔ یہِ چھِ سٲنۍ عمل یِژھٕے، اَسہِ چھُ مشکوٗک بنوومُت اِسلام۔ سانٮ۪ن کِتابن منٛز چھُ لیکھِتھ تی، یہِ تِمو برونٛہہ کنہِ وٕنکیٚنس۔ اتٮ۪تھ چھِنہٕ أسۍ الگ، حنفی چھِ الگ، شافعی، اتہِ چھُ اسلام، ان الدین عند اللہ، اتہِ چھُ اکُے اسلام۔ امیُک چھِ أسۍ ذمہٕ وار، کیازِ اسہِ کوٚر پیش رسول اللہ صلی اللہ علیہ وسلم مجنون، ہیرو، ڈانسر، عشقہٕ وول۔ یہِ تام چھُ آمُت لیکھنہٕ، ییٚلہِ تِمن اوس آسان کٲنٛسہِ شوق ڈول بوزنُک، گٮ۪وُن بوزنُک، تِم ٲسۍ پننٮ۪ن شانَے مُقدسن پٮ۪ٹھ کھالان تٔمِس شخصس۔ پتہٕ ٲسۍ کران یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ یہِ کٔرِوا تُہۍ برداش؟ یہِ چھُ کِتابہِ منٛز لیکھِتھ۔ اتھ کیٛاہ کٔرِو تُہۍ؟ تُہۍ کۭتِس کالس کٔرِو اتھ صفٲیی؟ گوٚو، اَسہِ چھُ صحیح معنیَن منٛز کربلا تہِ سمجھُن، حمد تہِ سمجھُن، نعت تہِ سمجھُن، مدح تہِ۔ یہِ رسول اللہ صلی اللہ علیہ وسلمس نِش آو سٲیِل، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس زمیٖندار، ؤریَس اوسُس بہٕ زمیٖن کَوان، ؤریَس اوسُس کھٮ۪وان، یا کَوان اوسُس کمسٕے کالس، کھٮ۪وان اوسُس، یُہُس تہِ حض سُے زمیٖن، تِمَے بٲژ۔ مگر یُہُس پوٗچھ نہٕ ؤریَس، وۄنۍ کیٛاہ گوٚژھُس یہِ وَنُن؟ دوٚپنَس، بے نٮ۪ماز ما چھِ گَرِ کانٛہہ؟ اگر کٲنٛسہِ کِتابہِ پٮ۪ٹھ شک آسہِ، بہٕ دِمو کِتابہِ ہُنٛد ناو، صفہٕ نمبر تہِ۔ کیٛاہ ووٚننَس؟ گَرِ ما چھی؟ دوٚپنَس، لا یا رسول اللہ، مےٚ چھُنہٕ گَرِ بے نٮ۪ماز۔ دوٚپنَس، ہمسایہِ ما چھی کانٛہہ؟ دوٚپنَس، نہ۔ جبرائیل امین سپُد نٲزِل، السلام علیک یا رسول اللہ۔ خدا چھُ سوزان سلام۔ أمۍ تہِ ووٚن پوٚز، تۄہہِ تہِ ووٚنوُ۔ تۄہہِ چھا یِوان سمجھ؟ أمۍ ووٚن نہٕ غلط، بے نٮ۪ماز چھُنہٕ کٕہٕنۍ یَتھ مدیٖنہٕ کِس علاقس منٛز۔ 40 گرن تام چھُنہٕ بے نٮ۪ماز، البتہ أمۍ سٕنٛدِس پشس پٮ۪ٹھ چھُ بے نٮ۪ماز سُنٛد دنٛد گوٚمُت بنٛد۔ تَمے سۭتۍ چھِ بے برکتی گٔمٕژ أمۍ سٕنٛدِس گرس، وۄنۍ پھہلہِ یہِ 40 گرن۔ تہٕ حضرت سلیمان ابن داوود علیہ السلام چھُ سمندر کِنۍ پکان، دٔریاو کِنۍ۔ گاڈو کھٲل زٔمیٖنہِ منٛزٕ کلہٕ۔ کیٛازِ؟ سُہ اوس جانورن ہٕنٛز آوازٕ، چرندن پرندن ہُنٛد اوس نا سلیمان ابن داوود۔ تِمو کٔر سلام، السلام علیک یا نبی اللہ۔ أسۍ حض چھِ آبس منٛز، مگر اَسہِ نہ حض چھَنہٕ یٔڈ یِوان۔ تۄہہِ چھا کَتھ یِوان سمجھ؟ تِم کیٛاہ آسان گاڈٕ کران؟ چھُوا وُچھمُت سُہ؟ یٔڈ نہ حض چھَنہٕ یِوان، آبسٕے منٛز چھےٚ، مگر یٔڈ چھَنہٕ یِوان۔ جبرائیل سپُد نٲزِل، اے نبی اللہ، خدا چھُے سوزان سلام۔ یِمن چھُنہٕ خطا، نہ چھُ آبس خطا۔ یپٲرۍ درٛاو جوان اکھ، تٔمۍ اوس نہٕ نٮ۪مازِ صبح پوٚرمُت، تٔمۍ سٕنٛز ژھاے پیٚیہِ یتھ سمندرس۔ ینہٕ پٮ۪ٹھ تٔمۍ سٕنٛز ژھاے پیٚیہِ، گاڈٕ چھِ آبس منٛز ٲسِتھ زٮ۪و نٮ۪بر کڑان، یِمن چھنہٕ یٔڈ یِوان۔ اگر وۄنۍ اتھ شک تۄہہِ چھُو، سورہ طٰہٰ چھُو نا پرٛٮ۪تھ دۄہ پرناوان، پتہٕ چھا وازٕ آسان نٮ۪ماز گُزار؟ کھیٛاناوان چھُو اَسہِ تہٕ راتس چھُو آسان جِنن منٛز اَسہِ تھاوان، پتہٕ ونان، "مےٚ وٕچھ کم تام بلاے۔" وٕچھِو نا، کیٛازِ چھِو وٕچھان؟ قرآنس منٛز چھُ لیکھِتھ أتھۍ طٰہٰہس منٛز، "ومن اعرض عن ذکری"، ییٚلہِ یِم میٲنۍ ذِکِر ترٛاوَن، خۄداے سٕنٛز ذِکِر، رسول، "معیشة ضنکا"، بہٕ ترٛاوَکھ یِم چٲرِتھ دُنیاہسٕے منٛز۔ لَچھ زینَن، شامَس آسہِ نہٕ کِہیٖنۍ۔ زٔمیٖن کرن کرورس، اتھ کرن نہٕ حساب، یہِ کۭتٮ۪ن منٛز پھۄلہِ ہے۔ أمِس کر تیُتھ دود نٲزِل، یِہوٚے پونٛسہٕ لگہِ أمۍ سٕے، ہُہ اتہِ روزِ نہٕ أمِس کِہیٖنۍ پراپرٹی، ہُہ کرِ عٲش۔ "ونحشره یوم القیامة اعمیٰ"، پگاہ تُلکھ بہٕ میدانِ محشرس منٛز نابینا، کیازِ یِمو کٔر میٲنۍ عمل انہِ گٔٹ یٲرۍ، یِم گژھن دُنیاہس منٛز تہِ انہِ گٔٹِس منٛز، تتہِ تہِ۔ زوٗن خاکی شفاستان غبارِ آستان۔ صلوات۔ اللهم صل على محمد۔ اتھ چھِ ترٛےٚ طریٖقہٕ اتھ وزنس۔ اتھ چھِ، أسۍ ونو اکُے یُس برونٛہہ مُروج اوس۔ از کیٛاہ چھُس، کیٛاہ نہٕ چھُس، بس أسۍ ونو پرون یُس مُروج، ییٚمیُک مےٚ کیسٹ موٗجوٗد، تِمن ہُنٛد، حضرات فقیٖرن ہُنٛد، یِمو یہِ پوٚرمُت۔ مےٚ ما تگہِ نہٕ تِتھ پٲٹھۍ وننُے، مگر کوٗشش۔ وۄنۍ ہسا آے أسۍ چٲنِس روضس منٛز، زوٗنُک خاکہِ شفا، وۄنۍ چھُس بہٕ دٲدۍ لد۔ اتھ کیٛاہ ونان ہُتھ یُس تۄہہِ منٛز پلیٹس منٛز تھوٚوُ؟ اتھ ہٮ۪کو نہٕ میٚژ ؤنِتھ وۄنۍ۔ اتھ کیٛاہ ونو؟ اگرے یِہوٚے خاک کربلا انو، تتھ ونو نہٕ یہِ خاک، تتھ چھِ ونان خاکہِ شفا یا خاکہِ تربت۔ پٔرِو اکھ صلوات۔ یہِ آیو تۄہہِ پگاہ سمجھ۔ ییٚلہِ تۄہہِ ترِنو فِکرِ، سجدٕ کتہِ نِنو، یہِ کتھ پٮ۪ٹھ آوو؟ توے چھُ أمۍ ووٚنمُت خاک۔ ژےٚ چھُے نا تَتہِ خاک کَرٕنۍ، تَتھ کیٛاہ بَناوَکھ؟ سجدٕ گژھِ توٚتام سیوٚد، یوٚتام نہٕ سٲرسٕے۔ قٲلیٖنَس پٮ۪ٹھ یِیا؟ میٹِنٛگہِ پٮ۪ٹھ یِیا؟ کیٛازِ؟ یہِ چھُنہٕ یِمَن چیٖزَن پٮ۪ٹھ مانان۔ یہِ کَتھ پٮ۪ٹھ چھُ مانان؟ یِتھ پٲٹھۍ اِنسانَن چھِ خصوٗصیت، عٲلمَن چھِ خصوٗصیت، انبیاہن چھےٚ خصوٗصیت، تیٚلہِ 1,24,000، 1,24,000 اَکہِ کم۔ تِم ٲسۍ نا تیٚلہِ نبی تہٕ ہُہ بنووُن رحمتن لِل۔ یہِ چھِ خصوٗصیت الگ۔ پٔرِو اکھ صلوات۔ یِتھ پٲٹھۍ میڈ چھِ، made in India, made in Germany, made in Japan، یِتھے پٲٹھۍ چھِ میٚژن منٛز تہِ میڈ۔ اگرے خانہ کعبہ منٛز انو میٚژ گرٕ، حرام چھُ۔ پرٛژھزیو کٲنٛسہِ، کیٛاہ چھُ؟ اگرے خمینی صٲب تہٕ خویی صٲبنہِ تہٕ بیٚیہِ رہبرِ معظمہٕ سٕنٛدِ وننہٕ موٗجوٗب خانہ کعبس منٛز یا مدیٖنس منٛز ترٛاوو سجدٕ گاہ، جٲیز چھُنہٕ۔ تۄہہِ چھا کتھ یِوان سمجھ؟ کیٛازِ تتِچ میٚژ چھِ محترم، مگر تتِچ میٚژ ہٮ۪کو نہٕ گرٕ أنِتھ۔ فاطمہ زہرا سٕنٛدِ قبرِ پٮ۪ٹھ ہٮ۪کو نہٕ، پانٛژو معصومن ہٕنٛدِ قبرِ پٮ۪ٹھ ہٮ۪کو نہٕ تُلِتھ، صرف کمہِ قبرِ پٮ۪ٹھ؟ یوٚتام نہٕ اتھ رُتبہٕ الگ چھُ۔ تُہۍ چھِوا یِوان خٲلی؟ پتہٕ کیٛاہ چھِ دَپان، اگر نَے کِہیٖنۍ چھی، توتہِ دیُت مےٚ۔ پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ زوٗن خاکہِ شفا، غبارِ آستان، غبارِ درمانے پرٛٮ۪تھ دردس درمان۔ صلوات۔ اللهم صل على محمد۔ ییٚلہِ کانٛہہ بلان، سُہ کیٛاہ وَنان پَتہٕ؟ آز حظ چھُس بہٕ، تۄہہِ چھا یِوان سمجھ؟ آز حظ چھُس بہٕ اصل تھوٚد تہِ وۄتھان۔ وۄنۍ ہسا میانٮ۪ن دادٮ۪ن ہُنٛد خاکہِ شفا کتہِ چھُ؟ پرٛٮ۪تھ دردس درمانے۔ درمانے مطلب گوٚو ٹریٹمنٹ، علاج۔ درمانے، یعنی یہِ دود ژوٚل وۄنۍ، کُس خاکہِ شفا وٕچھِتھ؟ تَتیُک۔ ییٚلہِ ہوتھکھ راہِ ثوابو۔ راشدنو ژےٚ شیطان۔ او صلوات اللہ۔ شیرُن چھُنہٕ یِتھَے پٲٹھۍ چھُ۔ وۄنۍ گوٚو تُہۍ کھوٗژِو پہن رٹنس۔ کۄپٲٹھۍ یپٲٹھۍ؟ ییٚلہِ ہوتھکھ راہِ ثوابو۔ او صلوات اللہم صل علی محمد۔ پرٛٮ۪تھ دردس در ییٚلہِ ہٲوتھکھ راہِ ثوابو۔ یہِ چھُنہٕ ثے سۭتۍ، یہِ چھُنہٕ سیٖنہٕ سۭتۍ، یہِ چھُ صوادٕ سۭتۍ۔ صحیح وتھ، یہِ ہُہ ثواب نہٕ کینٛہہ۔ ثواب مطلب گوٚو سۄ وتھ، امہِ پٮ۪ٹھٕ ڈلکھ نہٕ ژٕ وۄنۍ۔ ژےٚ راشدنو، ہدایت کرن وٲلۍ۔ تۄہہِ چھا یِوان سمجھ؟ آیت الکرسی چھُوا پران؟ تَلہٕ سا پٔرِو۔ اللہ الا الحی، لا تأخذہ سنۃ ولا۔ یعلم ما بین ایدیہم وما خلفہم ولا یحیطون بشیء من علمہ بما شاء وسع کرسیہ السماوات والارض ولا یؤودہ حفظہما وہو العلی العظیم۔ لا اکراہ فی الدین قد تبین الرشد۔ پٔرِو اکھ صلوات۔ اللہم صل علی محمد۔ تَلہٕ سا بَٹھٕ منٛز اَنہٕ ہا نہٕ پَتھٕرۍ رٔٹِتھ، وَلہٕ سٲنِس اِمام بارَس منٛز پَر مَرثی۔ ہٮ۪کہٕ ہا نا؟ بنٛگٲلۍ اَنہٕ ہا نا ژٕ؟ اَنہٕ ہن سا؟ ٹٲل لاگن وول اَنہٕ ہا نا؟ کیٛازِ تٔمۍ سُنٛد حُکُم چھُ الگ۔ ژٕ ہٮ۪کہٕ ہا نہٕ ماگمُک جوان سڑکہِ پٮ۪ٹھ کھڑا کٔرِتھ۔ اے، ژٕ اوسُکھ وُنہِ کران لبیک یا حسین، نٮ۪مازِ پیشنَے ووت، ژےٚ کیٛازِ پٔرٕتھ نہٕ نٮ۪ماز؟ قد تبین الرشد، لا اکراہ فی الدین، قد تبین الرشد۔ یوٚتانۍ نہٕ ژٕ تٔمِس وَتھ ہاوَکھ تہٕ ہدایت دِس، کیٛازِ؟ قد تبین الرشد من الغی، سامراجس خلاف کرُن یہِ، پروٹیسٹ کرناوُن من الغی۔ فمن یکفر بالطاغوت ویؤمن باللہ، أمِس دَپ یِم پۄتٕلۍ وۄتٕلۍ ژھٕن ترٛٲیِتھ، یہِ ایمان اَن۔ فمن یکفر بآیات اللہ، کیٛاہ؟ فمن یکفر بآیات اللہ، یعنی ژٕ مہٕ کر خۄدایہِ سٕنٛزن آیاتن کفر، ژٕ وَن تہِ یہِ اسلامن ژےٚ ووٚنمُت من الغی۔ فمن یکفر بالطاغوت ویؤمن باللہ فقد استمسک بالعروۃ، وۄنۍ رَٹھ رز، أتھۍ رزِ کر یِہوٚے ہٲیی ژےٚ، ژٕ کِتھ پٲٹھۍ واتکھ۔ ژٕ چھُکھ گنڈولا رزِ کھسان، وَلہٕ بہٕ وَنے سُہ گنڈولا یُس پنجتنہِ پاکو دوٚپمُت چھُے، سٲنِس گنڈولاہس کھس۔ ییٚلہِ اَکہِ لٹہِ کھسکھ، اَتھ چھَنہٕ رز ژھٮ۪نان، اَتھ چھِ 12 تانۍ برابر 14 تانۍ اَکٕے رز۔ پٔرِو اکھ صلوات۔ تَمیُک مطلب گوٚو، ژےٚ چھُنہٕ گاڑِ وۄنۍ کھسُن، ژےٚ نِیی طرفت العین ژٕ شنٛگ۔ خۄدایا، بہٕ کرٕ ہا زیارتِ امامِ۔ صُبحس چھُکھ ونان ژٕ زوارس تور یِتھ، دروازٕ کوکُن چھےٚ، دٲر کوکُن۔ کتھ چھوا میٲنۍ یِوان سمجھ؟ چھُوا سا ونان؟ ژٕے گوکھٕے نہٕ، ژٕ کِتھ پٲٹھۍ چھُکھ ونان؟ گوٚو ژےٚ کٔرٕتھ نِندرِ منٛز۔ ہُہ چھُ تورٕ یِتھ ونان، مےٚ چھَنہٕ پَیی کٔژ پٲے۔ یہِ چھُ دَپان، مےٚ گٔنٛزرٲے روتلہِ۔ أمِس آسان گَرِکۍ وَنان، ژٕ کیٛاہ اوسُکھ کھۄرَن؟ یہِ وَنان، برابر 12 چھا کِنہٕ 14 پٲے چھِ۔ کَتھ؟ بۄن وَسنَس سردابَس۔ پٔرِو اَکھ صلوات۔ حرمِ قدسس بے اذن یا خلیل۔ أسۍ ٲسۍ برونٛہہ ونان اکہِ آیہِ، پتہٕ بوٗز مےٚ، نہ، یِتھے پٲٹھۍ گژھِ۔ ترٛاوُن قدم چھا مجالا، ترٛاوُن قدم چھا مجالا۔ حجس گژھو، زیارتس گٔژھِو، کٲنٛسہِ ہُنٛد گرٕ، امامن ہُنٛد أژِو، پیغمبرن ہُنٛد أژِو، لا تدخلوا البیوت غیر بیوتکم۔ ییٚلہِ لُکہٕ ہٕنٛدِس گرس منٛز أژِو، تتہِ ٲسۍزیو نہٕ اجازت وغٲر گژھان۔ بس، بامبرزیو نہٕ کِہیٖنۍ۔ مےٚ مۄکلو مضموٗن۔ بامبرزیو نہٕ، مےٚ چھُ پَے کیٛاہ چھُ کَرُن۔ تۄہہِ چھُو نا طواف کَرٕنۍ؟ آز کرناوو تِتھ پٲٹھۍ طواف، یِتھ پٲٹھۍ علی اکبرن کوٚر، یِتھ پٲٹھۍ حضرت عباسن کوٚر، یِتھ پٲٹھۍ علی اصغرن کوٚر۔ بامبرزیو نہٕ، مضموٗن دیٖزیو نہٕ کھوکھلہٕ روزنہٕ کینٛہہ۔ حرمِ قۄدسس بے اذن یا خلیل، أمِس چھُنہ قۄربٲنی وَنٕنۍ؟ اَتہِ کیٛاہ ووٚنُن؟ خلیل۔ تیٚلہِ وَنہِ ہے جلیل۔ أمۍ کیٛاہ ووٚن؟ خۄدایَس چھُ ناو خلیل۔ ہُمِس چھِ وَنان خلیل الرحمان۔ تۄہہِ چھا یِوان سمجھ؟ دَپان حرمِ قۄدسس، چٲنِس گرس منٛز اژنس چھُ پٮ۪وان اجازت ہیوٚن، اور چھُنہٕ مجال اجازت وغٲر۔ گۄڈٕ پران اتہِ تسبیح و تہلیل، تسبیح و کیٛاہ؟ رحیل یا اللہ، ادٕ پزِ دیُن صدا رحیل یا اللہ۔ صلوات۔ ییٚلہِ یہِ نزدیٖک واتان چھُ وۄنۍ روزس، خانہ کعبس، احرام گوٚنٛڈُن، تۄہہِ چھا یِوان سمجھ؟ پتہٕ کیٛاہ پران؟ لبیک اللہم لبیک، لبیک لا شریک لک۔ امہِ پتہٕ چھُ پتہٕ زیوٗٹھ، مگر بہٕ ونہٕ لبیک اللہم۔ تمیُک مطلب کیٛاہ گوٚو؟ خۄدایا مےٚ لب۔ یہِ کِتھ پٲٹھۍ لبہِ أمِس؟ أمِس منٛز گژھن نا تمہِ قٕسمٕکۍ کردار یورٕ، ہُہ دپٮ۪س مےٚ لوٚبمکھ۔ اگر أمۍ ووٚنُس توٚتَتھ وٲتِتھ تہِ، کفر دل سے گیا نہیں، حاجی بنا تو، سُہ دَپٮ۪س، لا لبیک، مےٚ لوٚبُکھ نہٕ ژٕ، کیٛازِ ژٕ چھُکھ نہٕ میون بندَے۔ ژٕ چھُکھ مےٚ خلقٕے یوت کوٚرمُت، مگر ماتحت روٗدُکھ نہٕ ژٕ۔ یِتھَے پٲٹھۍ دَپان، خۄدایا، گۄڈٕ پَرُن اَتہِ تسبیح و تہلیل۔ یِتھ پٲٹھۍ یہِ پَران چھُ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ۔ مگر ییٚلہِ نہٕ طوافن ہٕنٛدۍ دُعا آسنس یاد، تیٚلہِ کیٛاہ چھُس پَرُن؟ ستن طوافن، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذابا۔ گوٚو یہِ پرِ، ییٚلہِ نہٕ یہِ آسٮ۪س یاد، تیٚلہِ پرُن لا الہ الا اللہ، لا الہ۔ خۄدا چھُس دپان، ژےٚ پوٚرُتھ لا الہ الا اللہ تفلحوا، ژٕ گوکھ آزاد، ژٕ گوکھ۔ اگر نہٕ وۄنۍ یہِ تہِ سیوٚد چھی گژھان، پر اللہم صل علی محمد و آل۔ کیٛازِ دپان چھی، اگرے حجس منٛز پرکھ صلوات قبول، نمازِ منٛز پرکھ صلوات تہٕ اگر نہٕ نمازِ منٛز پوٚرُتھ، سید علی ہمدانی ونان، قدس سرہ، لا تصلی من لی صلوات، ییٚمۍ نہٕ صلوات پٔر، تٔمِس نہٕ نماز تہِ قبول کِہیٖنۍ۔ پٔرِو اکھ صلوات۔ رَٹھ سا میٲنۍ ٹوٗپۍ، ووٚنمَے زُو۔ بس، دِ سا یہِ خاک یوٗرۍ۔ پنٕنہِ فضلہٕ از کرب و بلا، پنٕنہِ فضلہٕ پرٛٮ۪تھ صغیٖر و کبیٖرو، قدیٖرو رچھتن۔ أسۍ چھِ دادٮ۪ن منٛز، أسۍ چھِ مُصیٖبتن منٛز، نہ تٔجی اَسہِ نٮ۪ماز، نہ تٔجی اَسہِ روزٕ، نہ توٚگُے اَسہِ خُمُس، نہ توٚگُے اَسہِ زکوٰۃ، تہٕ زیارتٕچ چھَنہٕ کَتھٕے، أسۍ کَتہِ چھِ زیارتَس قٲبِل؟ مگر ژٕ رَچھ تہٕ اَسہِ پرٛٮ۪تھ صغیٖر و کبیٖرو، رَچھتن قدیٖرو۔ مےٚ چھے نہٕ سُفٲرِش بٔڑ، اَکھ سُفٲرِش چھے مےٚ، یۄس سٲری ژھانٛڈان چھِ، ییٚمِس وَنان چھِ، السلام علیک یا وارث آدم صفوۃ اللہ، یُس 1,24,000 وٲرِث پیغمبرن ہُنٛد وٲرِث چھُ۔ سُہ کُس چھُ؟ تۄہہِ ما گژھیو تکلیٖف؟ یَس یَس وَدُن یِیو، مےٚ دیٖزیو یَتھ گۄناہ گار حلمس منٛز اکھ اکھ اوٚش قطرہ۔ بہٕ ترٛاوٕ آز علی اصغرس ترٛیشہِ بدل۔ بہٕ دَپس، وَلہٕ آز کروے تٕژھ۔ علی اکبرس دَپہٕ بہٕ، وَلہٕ آز کروے تٕژھ۔ کیٛازِ سُہ اوسُکھ دَپان، بابا، چٲنۍ یہِ زٮ۪و چھِ میٛانہِ ٲسہٕ کھۄتہٕ زیادٕ خۄشٕک۔ بابا، ژٕ چھُکھ میانہِ کھۄتہٕ خۄشُک گوٚمُت۔ بابا، بہٕ کیٛاہ چَمہٕ؟ تۄہہِ ما گژھیو تکلیٖف؟ یَس یَس تَگہِ۔ بہٕ وَنو نہٕ اِستاد روٗزِو، نہ۔ شفیع اوٚنمَے۔ مظلوٗم شہیٖد کربلا شفیع۔ پرٛٮ۪تھ مُشکِلہ کر آسان۔ حاجتہ کر روا۔ مظلوٗم، وۄنۍ روٗدوٕ یاد، مظلوٗم شہیٖد کربلا شفیع۔ مےٚ نہٕ سا کانٛہہ زٔمیٖنہ رٹان چھے خۄدایا۔ بہٕ ہسا گۄنہو سۭتۍ بٔرِتھ چھُس خۄدایا۔ وۄنۍ ہسا اِمام حُسینُن تُربت بہٕ سۭتۍ ترٛاوَے خۄدایا۔ بہٕ ہسا نافرمان بندٕ درٛاسے خۄدایا۔ مگر شفیع أنۍ مےٚ اِمام حُسینٕنۍ تِم فرمان بردار اولاد تہٕ بٲے یاور تہٕ یار خۄداے۔ دِیِو ترٛیشہِ دما اکھ، دِیِو اوٚش قطرٕ اکھ۔ مظلوٗم شہیٖد کربلا شفیع۔ مظلوٗم شہیٖد کربلا شفیع۔ بس۔ بس ووٚنمو وضوٗ۔ پرٛٮ۪تھ میٚژ کرِ کتھ۔ إذا زلزلت الأرض وأخرجت الأرض أثقالها وقال الإنسان يومئذ تحدث أخبارها بأن ربك أوحى يومئذ يصدر الناس أشتاتا ليروا أعمالهم فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال۔ یہِ فرماوان امام جعفر صادق۔ زٔمیٖن تہٕ زٔمیٖنن کٔر اَکہِ دۄہ کتھ۔ خانہ کعبہٕ چہِ زٔمیٖنہِ ووٚن کربلاہس، "ژےٚ منٛز کیٛاہ؟" دوٚپنس، "ژےٚ منٛز کیٛاہ چھُ؟" دوٚپنس، "خانہ کعبہٕ۔" زٔمیٖنہِ کربلاہن کٔر ژھۄپہٕ۔ دوٚپمس، "ژےٚ منٛز کیٛاہ؟" دوٚپمس، "طواف۔" زٔمیٖنہِ کربلاہن کٔر۔ دوٚپمس، "ژےٚ منٛز کیٛاہ؟" دوٚپنس، "صفا و مروہ۔" تۄہہِ چھا یِوان کتھ میٲنۍ سمجھ؟ دوٚپمس، "ژےٚ منٛز کیٛاہ؟" "مِنا۔" "ژےٚ منٛز کیٛاہ؟" "عرفات، مشعر الحرام۔" زٔمیٖن کربلاہن کٔر۔ دوٚپمس، "ژےٚ کٔژ طواف چھِ یِوان کرنہٕ؟" دوٚپمس، "ستھ۔" دوٚپمس، "میانہِ زٔمیٖنہِ آیہِ کرنہٕ 70 تہِ تہٕ 71 تہِ۔" "ژٕ چھُکھ قۄربان کران اکھ؟" دوٚپمس، "میانہِ زٔمیٖنہِ پٮ۪ٹھ آیہِ واریاہ قۄربان کرنہٕ۔" دوٚپنس، "ژٕ چھُکھ ییٚتہِ گژھان تہٕ صفا مروہس یورٕ کران ژور تہٕ اورٕ کران ترٛےٚ، ستھ گتھ؟" دوٚپمس، "آ۔" دوٚپمس، "ژےٚ چھے پَے، یُس مےٚ نِش حوج اوس آمُت، زوار اوس آمُت، تٔمۍ کٔژ گتھ کٔرۍ؟ یہِ اوس اَکہِ اَندٕ گژھان، تورٕ اوس بیٚیہِ اَندٕ۔ چون حوجی چھُنہٕ، چون حوج چھُنہٕ بُڈان کینٛہہ، مگر میون حوج زوار اوس وۄتھان تہٕ۔" تۄہہِ چھا یِوان سمجھ؟ دوٚپمس، "ژےٚ منٛز کیٛاہ؟" دوٚپنس، "مےٚ چھُ یِتھ پٲٹھۍ حجر الاسود۔" دوٚپنس، "ژےٚ چھے پَے مےٚ منٛز کیٛاہ چھُ؟" دوٚپنس، "کیٛاہ؟" دوٚپمس، "مےٚ منٛز چھُ منزُل، یُس خٲلی چھُ ألراوان، یَس یَس حاجت آسان، سۄ موج، بیٚنہِ، کوٗر، زٲیِر یِوان، اتھ منزلِس کران یِتھ پٲٹھۍ، خۄدایا، بحق علی اصغر، میٲنِس أمِس بے اولاد نیٚچوِس، بٲیِس، رشتہٕ دارس کر اولادِ صالحہ۔ انشاءاللہ یتھ مجلسہِ منٛز تہِ اگر کانٛہہ آسہِ، ییٚتھۍ ؤریَس منٛز کَرٮ۪کھ اولادِ صالحہ عطا۔" دوٚپنَس بیٚیہِ، دوٚپنَس، "جوانَس سُہ کوتاہ اوس؟ چون ذبیح اللہ کوتاہ اوس؟ بیٚیہِ ذبیح عظیٖم چھے پَے؟" دوٚپمَس، "کیٛاہ؟" دوٚپنَس، "أمۍ گٔنٛڈ تٔمِس پٔٹ، مگر میٲنۍ گٔنٛڈ نہٕ پٔٹ۔" سُہ اوس سِرے سان وٕچھان۔ ییٚلہِ ہُمۍ شرٛاکھ تُج، تَتہِ اوس نہٕ گوٚمُت کھَش، مگر میٲنۍ زٲیرَن ییٚلہِ شرٛاکھ تُج، تَتہِ کھوٚت علی اکبر نہِ جِگرٕ منٛزٕ جِگرِ مُبارک ہیوٚر۔ ژےٚ وٕچھتن نہٕ ژھٮ۪ن۔ دِوان سُہ کَٹھ کینٛہہ۔ ژےٚ وُچھتن نہٕ سُہ مول ژھٮ۪ٹھ دِوان، تٔمۍ سٕنٛز موج غمگیٖن۔ مگر ژےٚ چھے پَے، ییٚمۍ سٕنٛز موج کیٛاہ ٲس کران؟ سۄ ٲس دَپان، اگر مےٚ ژٕ واتہٕ جوان، مےٚ اوس تمنا، بہٕ بناوہا ژٕ مہراز۔ ژےٚ چھے پَے؟ بس وۄنۍ یِمن ٲخری اکھ چیٖز۔ دوٚپنس، پتہٕ ییٚلہِ ژٕ مۄکلاوان چھُکھ، پتہٕ کیٛاہ چون توٚبرُک نِوان؟ دوٚپنس، پتہٕ چھِ نِوان زمزم۔ کیٛازِ بہٕ ہٮ۪کہٕ نہٕ انصاف مضموٗنس سۭتۍ کٔرِتھ، مگر تۄہہِ پاوو یاد، کیٛازِ نٮ۪مازِ ٹایم ووت۔ کیٛاہ ووٚننس؟ ژٕ کُس زمزم چھُکھ دِوان؟ کربلاہن دوٚپُس، چون زمزم چھا تھوٚد کِنہٕ میون زمزم؟ دوٚپمس، کُس زمزم؟ مقبول صٲبا، مےٚ ہا دیٖزِ معٲفی، بہٕ نہ چھسے نہٕ ذاکر، تُہۍ ہا دیٖزیو سٲری مےٚ معٲفی۔ چون زمزم اگرے مۄکلہِ، مگر میون زمزم مۄکلہِ نہٕ۔ دوٚپمس، کمہِ وِزِ؟ دوٚپنس، ییٚلہِ امام حسینن دیُت زمزم کِس مٲلکس صدا عباسس۔ بس یِم زٕ مصرٕ ونہٕ، بس یِم زٕ مصرٕ۔ ییٚلہِ نہٕ اورٕ صدا گوٚو کِہیٖنۍ، السلام علیک یا آقا، علیک منی سلام۔ زمزم وول کِتھ پٲٹھۍ آو؟ زمزم ہٮ۪تھ۔ ووتا زمزم؟ نہ۔ خٲمن نِش ووت نہٕ۔ یہِ زمزم پیوٚو ؤسۍ۔ امام حسین گوٚو وٕچھنہِ۔ صدا ما آسنس دیُتمُت؟ یِم ییٚتہِ چھُو جوان، یِم ییٚتہِ بُزرگ چھُ۔ صدا ما دیُتنس؟ آبدار بایو۔ یِم شان کٔمۍ ژچے؟ سکینہ ہسا پراران چھے۔ کیٛاہ کوٚر امام حسین؟ امام حسین عالی مقامن کیٛاہ کوٚر؟ درٛاو بٲے متہِ۔ مُقدس تہِ جُدا، بیٛاکھ شانَے مُقدس تہِ جُدا۔ مَشِک پیٚمٕژ اَکہِ اَندٕ، شانہٕ پیٚمٕتۍ بیٚیہِ اَندٕ۔ کیٛاہ دیُتنَس صدا؟ عباس بایو، شانہٕ بڑِ۔ میٛانہِ۔ زیارت کٔرِو گۄڈٕ۔ زیارت کٔرِو گۄڈٕ۔ السلام عليك يا أبا عبد الله وعلى الله الذي حلت بفنائك عليكم مني جميعا. سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد مني لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أخيك العباس وعلى أختك زينب الكبرى. الہی محبوبہ فائزہ، بحق محمد و آل محمد سون یہِ ارمان منٛگُن پرُن کر قبول۔ آمین۔ سٲنۍ صدا واتناو بدرجہ اجابت۔ آمین۔ ییٚمۍ بیمارن شفا۔ خدایا، ییٚمے دعایہِ کہِ برکت، محمد و آل محمد کہِ برکت، بحق دستگاہ گریز حضرت عباس، ییٚتھۍ ساعتس ییٚتھۍ وقتس منٛز کر شفایہِ کُلیہ عطا۔ آمین۔ مریضن کر مداوا۔ آمین۔ یِمو حاجت مندو التماس دعا۔ یِم سٲری واتناوو مےٚ گۄناہ گارس بمداد۔ آمین۔ صاحبان تجارتن، مکاسبن، کاربار روزگار کر برکت۔ آمین۔ یِم بے روزگار نوجوان سٲنۍ اولاد، تِمن کر روزگار عطا۔ آمین۔ با روزگارن کر وسعت روزگار عطا۔ آمین۔ پُتر مالٮ۪ن تھاو پُتر صاحبہ۔ آمین۔ بٲے والٮ۪ن تھاو بٲے صاحبہ۔ آمین۔ خدایا، پرٛٮ۪تھ اولادس تھاو مٲلِس ماجہِ ہُنٛد روح محفوظ۔ آمین۔ خدایا، سارنٕے ہٕنٛدۍ مول موج تھاوُکھ رٲضی۔ آمین۔ خدایا، سانہِ ییٚمہِ مرضی سۭتۍ، سانہِ ییٚمہِ سوگہٕ سۭتۍ، سانہِ ییٚمہِ عزادٲری سۭتۍ، ماتم دٲری سۭتۍ سانٮ۪ن امواتن اصحابن ہٕنٛز قبر کٔرِو پُرنوٗر۔ آمین۔ آمین۔ بحرمت ثواب سورة الفاتحة، قربت التماس دعا۔